آنکھ والا محبوب العالم ہیوٗ آسہِ، أمِس چھُ نبی کوہِ مارانس پٮ۪ٹھٕے نظرِ یِوان۔ بابا داؤد خٲکی لیکھان، دَپان، ییٚلہِ میٲنِس پیٖرس پیوٚو مسلہٕ، سُنیت چھا صحیح کِنہٕ شیعت چھِ صحیح، أتھۍ منٛز گٔیَس پریشٲنی ہِش تھوڑا۔ میون نبی آس ژور یار ہٮ۪تھ کوہِ مارانس وننہِ، ژٕے چھُکھ صحیح۔ مصطفیٰ را ہم اعلیٰ صاحب دیدہ بارہا، اَکے لَٹہِ نہٕ کینٛہہ، بارہا۔ ییٚلہِ ییٚلہِ محبوب العالمس ٲس مسلہٕ درپیش گژھان، بارہا ژور یار ہٮ۪تھ یِوان رہبری کرنہِ حضرت محبوب العالمس کُس؟ محمد۔ اوے چھِ ونان، تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے۔ کٔرِو سُہ شاید آسمان زمین ہلوان چھُ از واتہِ یور۔ از واتہِ یور۔ گوٚو جلوٕ گر محبوب از واتہِ یور۔ انہِ گٹی ظلمٕچ گوٚو جواب، انہِ گٹی ظلمٕچ از خستہٕ جانن ژوٚل، از خستہٕ جانن۔ واہ واہ گوٚو جلوٕ گر محبوب از واتہِ یور۔ نبی سٕنٛز حضرت عیسیٰ علیہ السلام اوس مردن کران زندٕ، کران اوسا؟ قرآن مجید ونان، انٮ۪ن أچھن اوس دِوان، نیٚچوٗ جانور اوس بناوان، پتہٕ اوس دِوان تِمن پھۄکھ، تِم ٲسۍ گژھان ؤڑِتھ۔ حضرت یوسف علیہ السلامس دِژٕن جسمہٕ پٮ۪ٹھ کٔڑٕن قمیٖض، دوٚپُن، "یہِ ترٛٲیِو میٲنِس مٲلِس کتھ؟" یہِ چھُ قرآن مجید سورہ یوسف، "یہِ ترٛٲیِو چشمن پٮ۪ٹھ، تٔمِس یی أچھن گاش۔" اوے کوٚرُم عرض، اگر اللہ تعالیٰ ہٕے کٲنٛسہِ کینٛہہ عطا کرِ، اتھ منٛز چھا اعتراض کٲنٛسہِ؟ أسۍ دپان، نبیَس کٔمۍ دیُت وۄنۍ؟ مقام کٔمۍ دیُت؟ مرتب کٔمۍ دیُت؟ مٲلِک کٔمۍ بنوو؟ اختیار کٔمۍ بنووُس؟ اللہ کے بندو، دنیا دپان نبی سٕنٛدِ وٮ۪ژنہٕ سۭتۍ چھُنہٕ کِہیٖنۍ گژھان، بدعقیٖد ونان، مگر قرآن دپان، نبی کی رضا کی قدر تم کیا جانو، میں بتاتا ہوں۔ نبی کی مرضی سے، چاہنے سے قبلہ بھی چینج ہو جاتا ہے۔ ہاں، فلنولینک قبلۃ، چون قبلہٕ بناوو سُے یتھ منٛز ژےٚ مرضی چھے، یتھ منٛز ژےٚ مرضی چھے۔ تہٕ لہذا میانیو عزیزو، ذاتن دیُتُس مرتبہ، ذاتن دیُتُس پیغمبرن ہُنٛد پیشوا، پیغمبر۔ واہ واہ، اُمی لقب علی نس از واتہِ یور۔ خۄش تھٲیِو رب العالمین، ؤنِو آسمان زمین پھلوُن۔ بھرپوٗر کٔرِو خوشی ہُنٛد اظہار، دَپُس آسمان زمین پھلوُن چھُ نب از واتہِ یوت شاہ، از واتہِ یوت شاہ۔ آہا، أسۍ چھِس وَنان، عاشق چھِ دِوان نال، دَپان چھُس، حجرِ اسودس بوسہٕ دِمہٕ ہا، ممبرس پٮ۪ٹھ شاہدیٖنس گٔنڈِتھ احرام خانہ کعبس۔ چھِ حض وَنان، یہِ وۄنۍ لفظ چھُ، یہِ چھُنہٕ یوٗہی کینٛہہ۔ یا یُس أسۍ دَپان چھِ نبی یِنۍ تشریٖف، یہِ تہِ چھُنہٕ یوٗہی کینٛہہ۔ اَتھ چھِ بے شُمار رِوایات، احادیٖث۔ سُہ معراجُک واقعہ ییٚلہِ تُہۍ پٔرِو، جلدی منٛز چھُس اِشارٕ دِوان۔ حضوٗرو فرموو، بہٕ درٛاس معراجس منٛز موسیٰ سٕنٛزِ قبرِ کِنۍ۔ کَمہِ؟ مررت بقبر موسیٰ، رأیت موسیٰ، مےٚ وُچھ پننیو ظٲہری چشمو موسیٰ، کان یصلی، نماز پران، فی قبرہ، پننہِ قبرِ منٛز، قائما، تھوٚد ؤتھِتھ۔ مےٚ وُچھ موسیٰ قبرِ منٛز تھوٚد ؤتھِتھ کیٛاہ پران؟ مردٕ پریا کِنہٕ زِندٕ؟ نماز کُس پرِ قبرِ منٛز؟ بیٚیہِ ما بدل کٲنٛسہِ ہُنٛد فرمان؟ یہِ نہٕ وۄنۍ دَپہِ بریلی منٛز، یہِ چھُ نبی صٲبُن حدیث پانہٕ کران سُہ بیان۔ دَپان موسیٰ چھُسن وُچھان کَتھ منٛز؟ اَمہِ دۄہ ٲسۍ 2000 ؤری گٔمٕتۍ موسیٰ دُنیا منٛز درٛٲمتِس۔ مگر نبی دَپان، بہٕ چھُسن وُچھان تھوٚد ؤتھِتھ قبرِ منٛز پران نماز۔ سٲری پیغمبر کوٚت آیہِ؟ مسجدِ، ؤنِو سٲری۔ مسجدِ اقصیٰ ہس آیا؟ سٲری پیغمبر۔ امامت کٔمۍ کٔر؟ رسوٗلِ خدایا۔ مقتدی کٕم بنے؟ انبیاء۔ اوٚت تہِ آیہِ نہٕ یِم صرف روحٲنی کینٛہہ، یِم آیہِ جسم تہِ تہٕ روح ہٮ۪تھ تہِ۔ ترٛیٚیِم حضرت موسیٰ وٕچھُن کتہِ؟ آسمانن پٮ۪ٹھ، أتھۍ معراج چہِ رٲژ منٛز۔ ظٲہری نماز أنۍ نا نبیَن؟ خوابس منٛز ما أنِن؟ یہِ کتھ منٛز أنِن؟ کتھ منٛز أنِن؟ ظٲہری۔ کٔژ؟ 50 نماز۔ 50 گٔے کَنہِ ذٔریعہٕ 45 کم۔ شاباش، یہِ چھُ بخاری حدیث۔ موسیٰ بنیو منٛزس ذٔریعہٕ۔ حضور چھُ معراجس گژھان دیٖدن، یہِ چھُنہٕ خوابُک معراج۔ نماز آیہِ ظٲہرن دِنہٕ۔ ییٚلہِ واپس آے، موسیٰ ہن دوٚپُس، یہِ چھے زیادٕ، وۄنۍ کیٛاہ چھُم کرُن؟ دوٚپُن، واپس گژھ۔ گٔے واپس، اکہِ لٹہِ نہٕ کینٛہہ، نَیہِ لٹہِ۔ نَو چکر کٔرۍ نبیَن۔ مےٚ وَنیٛاکھ واریاہ لَٹہِ، دوٚپُکھ، نہ حظ، یہِ پیغمبر صٲبَس اگر پانسٕے پَتہ ٲس، مےٚ چھُ لاسٹَس گژھُن، پانٛژَے نٮ۪ماز ہٮ۪تھ گۄڈَے زَن اَنہِ پانٛژَے۔ چھُنہ وۄنۍ؟ مےٚ دوٚپ، یہِ تھٲیزِ یاد، ییٚلہِ ژٕ نبیَس اعتراض کَرَکھ، یہِ چھُ خۄدایَس پٮ۪ٹھ اعتراض گژھان۔ یہِ نہِ لیکھِتھ میون، یہِ لَگی جُملہٕ۔ ییٚلہِ کُنہِ تہِ بارَس منٛز نبیَس پٮ۪ٹھ اعتراض کَرَکھ، یہِ اعتراض گژھی نہٕ نبیَس کینٛہہ، یہِ کٔمِس گژھی؟ کیٛازِ خۄدا دَپان، یہِ چھِ میٲنۍ دٔلیٖل۔ یہِ نبی چھُ میٲنۍ دٔلیٖل۔ اگر دٔلیٖل منٛز کمی آسہِ، یہِ چھے خۄدایَس منٛز، معاذ اللہ، ایسا ہو ہی نہیں سکتا ہے۔ مگر دراصل چھے کمی ژےٚ پانَس منٛز، یۄس ژےٚ نبیَس منٛز لَبنہٕ چھے یِوان۔ دوٚپُن، اگر 45 کم آسہٕ کرنہِ، گۄڈَے زَن آیو نبی پانٛژَے ہٮ۪تھ۔ مےٚ دوٚپُس، مون اَسہِ چون اعتراض، مگر یَتھ سوالَس کیٛاہ جواب آسہِ چون؟ نبیَس ٲس نہٕ معاذ اللہ پتہ، مون مےٚ چون قول 2 منٹ کے لیے، مگر ییٚمۍ خۄدایَن 50 نٮ۪مازٕ دِژٕ، تٔمِس تہِ ٲس نا پَیی مےٚ چھِ لاسٹَس پانٛژَے دِنہِ۔ تٔمِس ٲسا پَتہ؟ نہ، ؤنِو سٲری۔ ٲسا؟ مگر کٔژ دِژَن؟ 50۔ اچھا، أکسٕے چکرَس منٛز ہیٚکہِ ہا نا خۄدا یِم کَم کٔرِتھ؟ نہ، مےٚ کُن چھِوا سٲری؟ ہیٚکہِ ہا نا کٔرِتھ؟ کٔژَن منٛز کَرِ؟ پانٛژھ پانٛژھ۔ دَپ، کیٛاہ تام راز چھُ، یُس نہٕ سانٮ۪ن عقلن منٛز ؤلۍ ؤلۍ اَژان چھُ۔ ییٚلہِ نہٕ یہِ دٮ۪ماغس منٛز بیوٗٹھٕے تہٕ أسۍ چھِ ؤلۍ ؤلۍ یِوان اعتراض کٔرِتھ۔ کیٛاہ تام راز چھُ۔ اکھ سوال چھُ یہِ، اگر نہٕ نبیَس ٲس پتہ، کیٛاہ خۄدایَس تہِ ٲس نا پتہ؟ دَپ ٲسٕس۔ بیٛاکھ سوال چھُ یہِ، کیٛاہ خۄدا ہیٚکہِ ہا نا أکسٕے چکرس منٛز 45 کم کٔرِتھ؟ مگر کٔژَن چکرن منٛز؟ پانٛژھ، پتہٕ پانٛژھ، پتہٕ بیٚیہِ واپس، پتہٕ بیٚیہِ یور، پتہٕ بیٚیہِ ہور، پتہٕ بیٚیہِ یور۔ نَو چکر پیٚیہِ نبی پاکس کرٕنۍ۔ دَپ، کچھ نہ کچھ حکمت ہے جو ہماری سمجھ میں نہیں آتی ہے۔ اور یہِ وَن جواب سوال، دَپان، حکمت کیٛاہ ٲس؟ عاشقن کوٚرُس أکِس شعرس منٛز، دوٚپنس، اے موسیٰ، نہ تو دیکھے نہ چشم انبیاء دیکھے، مجھے دیکھے تو چشم مصطفیٰ دیکھے۔ موسیٰ گٔیو نا کوہِ طورس وننہِ مےٚ دِ دیٖدار۔ خۄدایَن دوٚپُس، ژٕ ہیٚکَکھ نہٕ مےٚ وٕچھِتھ۔ دوٚپنس، ییٚلہِ نہٕ بہٕ، تیٚلہِ کُس؟ دوٚپنس، حبیٖب۔ ژٕ چھُکھ کلیٖم، مگر مےٚ وٕچھ۔ دوٚپنس، میانہِ خۄدایا، کلیٖمس تہٕ حبیٖبس چھا فرق؟ دوٚپنس، واریاہ۔ دوٚپنس، کیٛاہ فرق؟ دوٚپنس، کلیٖم گوٚو یُس اورے ونہِ مےٚ دِ دیٖدار۔ حبیٖب گوٚو ییٚمِس یورے بہٕ وَنہٕ، وَلہٕ کر میون دیٖدار۔ ہاے، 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 ہاے۔ کلیٖم گوٚو یُس دَپہِ، خۄدایا، مےٚ گژھ ژٕ رٲضۍ۔ حبیٖب گوٚو ییٚمِس خۄدا دَپہِ، بہٕ کَرٕ تی یَتھ منٛز ژٕ رٲضۍ آسَکھ۔ کیٛاہ مقامِ محمد رسول اللہ۔ أتھۍ وَنان اعلیٰ حضرت دوٚپُن، خدا کی رضا چاہتے ہیں دو عالم، خدا چاہتا ہے رضائے، خدا چاہتا ہے۔ واریاہ چھِ کران سوال، دَپان، یُس دُنیا منٛز درٛاو، یہِ ہیٚکہِ نہٕ ؤسیٖل بٔنِتھٕے۔ چھِنہ کران ؤسیٖلَس اِنکار؟ أڑۍ دَپان، نٮ۪ماز بَنٲیِو ؤسیٖل، روزٕ بَنٲیِو ؤسیٖل، حج بَنٲیِو ؤسیٖل، مگر شخص ہیٚکہِ نہٕ ؤسیٖل بٔنِتھ۔ وۄنۍ یہِ موسیٰ بَنیو ؤسیٖل؟ ہاں؟ یہِ چھُ بیدٲری ہُنٛد، یہِ چھُنہٕ خوابُک معراج، حضوٗرو کٔرۍ خواب معراج واریاہ، مگر ییٚمِچ بہٕ کَتھ چھُس کران، یہِ چھُ بیدٲری ہُنٛد معراج۔ بیداری منٛز یُس حضوٗرن کوٚر، بروح و جسد، جسمٲنی یَتھ وَنان چھِ۔ تہٕ ؤنِو وۄنۍ، موسیٰ ہن کرنایا؟ کٔژ کرناین؟ شاباش۔ امہِ دۄہ کٔژ ؤری ٲسۍ گٔمٕتۍ موسیٰ ہس درٛٲمتِس دُنیا منٛز؟ 2000 وُہٕرۍ بنہِ بعد بنیوا یتھ اُمتس موسیٰ وسیلہٕ؟ جواب دِیِو سٲری۔ دپ، عقیدہ اسلام چھُ، یُس دُنیا منٛز وفات گژھِ تہِ، اگر یہِ مقبوٗلِ بارگاہ آسہِ، ولی آسہِ، نبی آسہِ، وصالہٕ پتہٕ تہِ ہیٚکہِ یہِ وسیلہٕ بٔنِتھ۔ تہٕ ییٚتہِ تھَس چھَم اَصٕل کَتھ کَرٕنۍ بدل۔ تہٕ ؤنِو، موسیٰ کوٚت ووت؟ گۄڈٕ وٕچھ میٛٲنۍ نبیَن کَتہِ قبرِ منٛز؟ ہوٚتہِ کَتہِ وٕچھُن؟ مسجدِ؟ ہوٚتہِ کَتہِ وٕچھُن؟ اللہ اکبر۔ أتھۍ رٲژ منٛز، سبحان اللہ۔ وۄنۍ نبی کوٚت وٲتۍ؟ انبیاء کوٚت وٲتۍ؟ مسجدِ؟ ؤنِو وۄنۍ ما انبیاء گوٚو واضح سپدیو، قرآن مجید دِوان اشارٕ، احادیث دِوان اشارٕ، آز تہِ ہیٚکن انبیاء کرام پننیو قبرو منٛز نٮ۪بر نیٖرِتھ تشریف آور گٔژھِتھ۔ اکھ روایت گژھِ بیٚیہِ ضروٗرت اہم، یہِ چھُ بخاری یُک حدیث۔ حضور درٛایہِ، اتہِ فرمووُکھ صحابن، دوٚپنکھ، ییٚمہِ جایہِ پٮ۪ٹھ چھَنہٕ وٕچھان موسیٰ ہو اَمہِ پہاڑ پٮ۪ٹھ بۄن وسان، جُبہٕ لٲگِتھ، اوٗنٹنہِ پٮ۪ٹھ سوار، یِہوٚے آمُت خانہ کعبس طواف کرنہٕ خٲطرٕ۔ کیا بات ہے، امہِ دۄہ تہِ گٔمٕتۍ 2000 ؤری۔ دپ میٲنۍ نبیَن کوٚر واضح اعلان، یِم نبی دُنیا منٛز بظٲہِر درٛایہِ، تِم تہِ آز تہِ یِوان کعبس طواف، چاہے نظرِ یِیا یا۔ اے لوگو، مجھے کہنے دو محتاج کا، جب یہ عالم ہے مختار کا عالم کیا ہوگا۔ سٲری نبی چھِ پننہِ پننہِ زمانٕکۍ نبی، ؤنِوُکھ زُو، یِم چھِنہ عزتس قٲبِل، سٲری نبی، مگر یِم چھِ سٲنِس نبی سٕنٛدۍ مُقتدی تہِ۔ تھٲیزیو یاد، یِم چھِ پننہِ پننہِ زمانٕکۍ رسوٗل تہِ، نبی تہِ، مگر سٲنِس نبی سٕنٛدۍ کیٛاہ چھِ؟ اب بتاؤ، جب یہ مقتدیوں کا یہ عالم ہے، تو امام کا کیا عالم ہوگا؟ اوے چھِ أسۍ آز تہِ ونان، نبی ہیٚکہِ آز تہِ تشریٖف أنِتھ۔ پتہٕ کٔمِس گژھن أچھ یَلہٕ، کٔمِس گژھن نہٕ، سۄ چھِ بیٛاکھ کتھ۔ تشریٖف آور ہیٚکہِ، قرآن تہٕ حدیث سۭتۍ ثٲبت۔ اتھ چھُ لیکھان دیوبندٮ۪ن ہُنٛد تہِ مولوی انور شاہ لولٲبی صٲب، سُہ تہِ لیکھان، دپان، نبی بیدٲری منٛز یُن، یہِ ہسا چھُ حق۔ کیازِ حضوٗرن ہُنٛد حدیث چھُ بخاری منٛز، فرموو نبی پاکو، ییٚمۍ بہٕ خوابس منٛز وٕچھُس، من رآنی فی المنام، ییٚمۍ بہٕ خوابس منٛز وٕچھُس، فسیرانی فی الیقظہ، یقظہ گٔے بیدٲری، ان قریب وٕچھ مےٚ سُہ بیدٲری ہٕنٛز حالت منٛز۔ أتھۍ چھُ لیکھان بخاری شریفُک شرح انور شاہ لولٲبی، دیوبندٮ۪ن ہُنٛد بوٚڑ بارٕ عالم، أتھۍ کران شرح تلہٕ کنۍ، دپان، رؤیت النبی یقظتاً، نبی بیدٲری منٛز وٕچھُن۔ ؤنِو، ؤنِو، نبی متحقق، دپان، یہ حق ہے۔ یہ وۄنۍ بوٗزِو بیٛاکھ چیٖز، دپان، انکارها جہل، یُس اتھ عقیدس انکار کرِ، وہ جاہل ہے۔ یُس دپہِ نہ نبی ہیٚکہِ نہٕ بیدٲری منٛز دیٖدار دِتھ، جاہل۔ یُس لیکھان سُہ کیٛاہ چھُ؟ اوے لیکھان شافعی مذہبٕکۍ، شافعی، غیر مقلد نہٕ کینٛہہ، شافعی، یِم امام شافعیس پنُن امام مانان چھِ، تِہُنٛدُے مقلدُک اکھ امام شعرانی رحمۃ اللہ علیہ، المیزان الکبریٰ، تِہنٛز اکھ کتاب اکھ، سینکڑوں سال پہلے کی بات، 911 ہجری ہٕنٛد، حضرت جلال الدین سیوطیس متعلق لیکھان أتھۍ کتابہِ منٛز، دپان امام جلال الدین سیوطی رحمۃ اللہ علیہ، 200 لٹہِ کوٚر مےٚ بیدٲری منٛز نبی سُنٛد دیٖدار۔ 200 مرتبہٕ کوٚر مےٚ نبی سُنٛد دیٖدار۔ کتھ منٛز؟ بیدٲری ہٕنٛدِ عالمہٕ۔ خواب نہٕ، روحانی نہٕ، بیدٲری ہٕنٛدِ عالمس منٛز وُچھ مےٚ نبی 200 مرتبہٕ۔ آہا، اوے دوٚپُم، اعلیٰ حضرت صٲب چھِ أتھۍ لگان ترجمہٕ، دپان، دیدۂ کور کو کیا آئے نظر۔ یُس پانے اعمیٰ آسہِ، تٔمِس کیٛاہ یی اَتھِ؟ آنکھ والا تیرے جوبن کا تماشا دیکھے۔ ییٚلہِ آنکھ والا محبوب العالم ہیوٗ آسہِ، أمِس چھُ نبی کوہ مارانس پٮ۪ٹھٕے نظرِ یِوان۔ بابا داؤد خٲکی لیکھان، دپان، ییٚلہِ میٲنِس پیٖرس پیوٚو مسلہٕ، سُنیت چھا صحیح کِنہٕ شیعت چھُ صحیح، أتھۍ منٛز گٔیَس پریشٲنی ہِش تھوڑا۔ میون نبی آس ژور یار ہٮ۪تھ کوہ مارانس وننہِ، ژٕے چھُکھ صحیح۔ مصطفیٰ را ہم اعلیٰ صاحب دیدہ بارہا، اَکے لٹہِ نہٕ کینٛہہ، بارہا۔ ییٚلہِ ییٚلہِ محبوب العالمس اوس مسلہٕ درپیش گژھان، بارہا ژور یار ہٮ۪تھ یِوان رہبری کرنہِ حضرت محبوب العالمس کُس؟ محمد۔ اوے چھِ ونان، تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے۔ کٔرِو سُہ شاید آسمان زمین ہلوان چھُ از واتہِ یوت، از واتہِ یوت۔ گوٚو جلوٕ گر محبوب از واتہِ یوت۔ انہِ گٹی ظلمٕچ گوٚو جواب، انہِ گٹی ظلمٕچ از خستہٕ جانن ژوٚل، از خستہٕ جانن۔ واہ واہ گوٚو جلوٕ گر محبوب از واتہِ یوت۔ نبی سٕنٛدِ عشقہٕ سۭتۍ ژَلہِ نو غم تہِ ہم انشاءاللہ۔ یِہوٚے چھُ سُہ عشق، سُہ محبت، یُس سارنٕے مسلن ہُنٛد اَکٕے حل چھُ۔ سُہ گوٚو عشقِ محمد رسول اللہ، ذِکرِ محمد رسول اللہ، فِکرِ محمد رسول اللہ۔ أتھۍ منٛز گُزٲرِو زندگی۔ پننٮ۪ن یِمن جوانن چھم گُزٲرِش، یِم انہِ گٔٹِس منٛز گُزارن زندگی، بے حیٲیی، بدکٲری، شراب، نشہٕ، عیٲشی، نہ جانے کمن کمن واہیاتن منٛز گوٚو یہِ قوم مبتلا۔ پننِس نبی سٕنٛدِ عشقُک ژونگ زٲلِو أنٛدرٕ۔ امے ژانگہِ سۭتۍ گژھِ انہِ گوٚٹ ختم پانے۔ توے چھِ أسۍ بار بار تۄہہِ ونان، پنُن عقیدٕ بنٲیِو بہتر، عشقِ رسول بسٲیِو، محبتِ رسولٕچ رز گنٛڈِو۔ یہِ رز دیٖوٕ نہٕ غلطس کُن گژھنہٕ انشاءاللہ الرحمن کینٛہہ، انشاءاللہ۔ توے چھُ مےٚ عرض کوٚرمُت، بدل جاتے ہیں قیل و قال، سنور جاتے ہیں دل کے حال۔ بدل جاتے ہیں قیل و قال، سنور جاتے ہیں دل کے حال، جوں ہی آئے خیالوں میں محمد مصطفیٰ پیارے۔ ییٚلہِ نبی صٲبنٮ۪ن خیالن منٛز زندگی گُزارو، سٲرسٕے یی تبدیلی انشاءاللہ پانے۔ گرن منٛز پننِس عیالس دِیِو فِکرِ نبی، ذِکرِ نبی۔ اگر پریشٲنی چھے تہٕ کرُس عرض، دپُس غموٕے چھُس کوٚرمُت خراب، غموٕے چھُس، چھم زندگی باسان، چھم زندگی باسان، مگر مۄکلاوِ از محبوبِ رب، مۄکلاوِ از، از واتہِ یوٚت، از واتہِ یوٚت، اصلٕے زمیٖن پھلوان، از واتہِ یوٚت۔ من آدم وإلى أبي وأمي صراط سرى نور النبوة في أسارير الغر المبيّة، وبدر بدر في جبين عبد المطلب ابن عبد الله۔ جہانس کاسہٕ گٹ چٲنی جمالن یا رسول اللہ، زمانس دیُت نویر چٲنی کمالن یا رسول اللہ۔ بہارن باغ ہیوٚت چھاوُن، امارن آو نوٚو یاوُن، جلا دیُت چٲنۍ حسنِ بے مثالن یا رسول اللہ۔ عالم ہیوٚتُن روشن گژھُن، عالم ہیوٚتُن منور گژھُن۔ بے اطمینانن لوٚگ اطمینان میلنہِ، بے سکوٗنن لوٚگ، بے چارن باسیو اسہِ میلیو چارٕ۔ آہا، آمد آمد رسول ہیوٚتُن گژھُن۔ ولما أراد الله تعالى إبراز حقيقة المحمدية، پٔرِو بڑِ صلی اللہ علیہ۔ اللہ تعالیٰ ہن کوٚر وۄنۍ ارادٕ، وۄنۍ انہون نبی بروح و جسد۔ سون عقیدٕ چھُ نبی چھُ اصلی نوٗرِ خدا۔ ؤنِو سٲری، کیٛاہ چھُ؟ خدایَن بنوو نبی پننہِ نوٗرٕ پٮ۪ٹھ۔ اتھ چھِ بے شمار دلٲیِل، الحمدللہ، تُہۍ بار بار بوزان پننٮ۪ن علماہن نِش۔ سون عقیدٕ چھُ یِہوٚے، نبی چھُ اصل کٔمۍ سُنٛد نوٗر؟ نوٗرِ خدا۔ پتہٕ پکنووُن یہِ نوٗر، اتھ نوٗرس تھووُن ناو احمد۔ احمد گوٚو، اے نبی، ژٕ کر مےٚ تعریٖف، ژٕ کر مےٚ۔ احمد معنی گوٚو تعریٖف کرن وول۔ أمۍ نوٗرن کٔرۍ کٔمِس تعریٖف؟ خدایس۔ روٗد یہِ نوٗر منتقل گژھان، یہِ تۄہہِ ٲسوٕ قبلہ فرمومُت ٲدۍ۔ یہِ روٗد پکان برونٛہہ، یوٚتام یہِ ووت وۄنۍ در پُشتِ مبارک حضرت عبداللہ۔ عبداللہ کیٛاہ واتہِ نبی صٲبس؟ باب صٲب۔ حضوٗرن ہٕنٛدِس باب صٲبس کیٛاہ ناو؟ حضرت عبداللہ۔ یِم ٲسِو یِمن بچن یاد کرناوان یِم ناو۔ یہِ چھو میٲنۍ گُزٲرِش، خدا را۔ ییٚلہِ نہٕ پننِس نبیَس مُتعلق سانٮ۪ن بچن زانکٲری روزِ، یِمن کیٛاہ بنہِ تیٚلہِ؟ مول کُس چھُ، موج کُس چھَس، ٹھیٖک چھا؟ کتہِ زایہِ، کتہِ چھُ موٗجوٗد، کِتھ پٲٹھۍ آیہِ دُنیاہس، کم از کم یِم چیٖز بوزنٲیہوکھ۔ اوے چھِ صوت الاولیاء تۄہہِ بار بار کران، ہے درد مندان گُزٲرِش، درس گاہ سوٗزتوکھ یِم بچہِ۔ اَسہِ چھُنہٕ اتھ منٛز کانٛہہ ذٲتی اغراض کینٛہہ، لعنت اللہ علی الکاذبین۔ صرف اکے درد، یِم بچہِ گٔژھۍ جُڑِتھ روزٕنۍ پننِس رسوٗلِ خدایس سۭتۍ۔ کیٛازِ امہِ بغٲر چھُکھ نہٕ کٕہٕنۍ چارٕ۔ اتی چھُکھ ہدایت، اتی چھُکھ نوٗر، اتی چھکھ کامیٲبی، اتی چھکھ عزت، اتی چھُکھ وقار، اتی چھُکھ دُنیا تہِ تہٕ اتی چھُکھ۔ مگر ییٚلہِ جُڑن رسوٗلِ خدایس سۭتۍ، کوٗشِش کٔرِو دُنیٲوی تعلیٖم پرنس چھُنہٕ تۄہہِ کُنہِ جایہِ منع کوٚرمُت اسلامن۔ پٔرِو تُہۍ کیٛاہ چھُو پرُن، مگر گۄڈٕ پرنٲیہُکھ بچہِ تعلیٖمِ رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ گۄڈٕ بسٲیِو یِہنٛدٮ۪ن دِلن منٛز، رگہِ رگہِ منٛز عشقِ محمد۔ تہٕ وۄنۍ کیٛاہ نبی صٲبنِس باب صٲبس ناو؟ حضرت ٲسِو ونان۔ ادبہٕ سان ہٮ۪مو نا ناو۔ أسۍ ہے چھِ ادبہٕ وٲلی، اہلِ سُنت چھُ ادبہٕ وولٕے۔ ؤنِو حضرت، یہِ کٔمِس سُنٛد باب صٲب؟ رسوٗلِ رحمتس۔ اللہ تعالیٰ ہن ییٚلہِ نوٗر اوٚت واتنوو، وۄنۍ کوٚرُن اَتہِ پٮ۪ٹھ وۄنۍ ارادٕ، وۄنۍ چھِ اتھ أکِس ماجہِ ہٕنٛز ضروٗرت۔ آہا، یہِ کۄس خۄش قسمت موجا، یۄس خۄدایَن اَمہِ نوٗرٕ خٲطرٕ چُنہِ، ییٚتٮ۪س 9 رٮ۪تن یہِ نوٗر قرار کرِ۔ ؤنِو، أمِس ماجہِ ہُنٛد مقام ہیٚکیٛاہ کانٛہہ بیان کٔرِتھ؟ کانٛہہ ہیٚکہِ نہٕ بیان کٔرِتھ۔ حضرت حسان کھوٚتُس ممبرس پٮ۪ٹھ مولوٗد پرنہِ۔ آز چھِ لوٗکھ دَپان، یہِ مولوٗد کَتہِ آو؟ مولوٗد اوس نبی پاک پانے پرناوان صحابہ صٲبن اَتھِ۔ ممبر مسجد نبوی چھِ، حضوٗر چھِ بِہِتھ، صحابہ چھِ بِہِتھ۔ حسان آو نعت خوان، دوٚپُن، بہٕ پرٕ ہا نعت۔ دوٚپُس نبیَن، یِتھ پٲٹھۍ نہٕ کینٛہہ، ممبرس پٮ۪ٹھ کھٔسِتھ پَر نعت۔ مسجد نبویس منٛز۔ آز چھُ نعت خوان دَپان، مسجد چھَنہٕ نعت خوٲنی خٲطرٕ کینٛہہ۔ بوز، مسجد نبویس منٛز نبی صٲب نعت خوٲنی کرناوان پانے۔ عائشہ صدیقہ روایت کران، دَپان، ییٚلہِ ییٚلہِ حسانس شوق اوس گژھان بہٕ پرٕ نعت، أمِس ٲسۍ کھاران کتھ پٮ۪ٹھ؟ ممبرس پٮ۪ٹھ۔ بیٚیہِ اوسُس نبی پاک پتہٕ دعا کران، گژھ خۄدا تھٲینَے روح الامین سُنٛد مدد جٲری ژےٚ۔ بلکہِ فرمو حضوٗرو، فرمو، یوٚتام نعت خوان حسان نعت چھُ پران، جبریل امین چھُ أمِس آسان سایہِ کٔرِتھ رحمت کیو پرو سۭتۍ ییٖتِس کالس۔ کیا بات ہے، نعت خوٲنی ہٕنٛز شان ہے۔ دوٚپُس، چھُ مال دولت جاہ و حشمت نعت پرٕنۍ چھِ۔ دِل کھوٗلِو، دِل کھوٗلِو، یِہوٚے چھُ سرمایہِ۔ دوٚپُس، چھُ مال و دولت جاہ و حشمت نعت پرٕنۍ، یوٚدوَے مےٚ منظوٗر تھاوِ ہمساے چھم مےٚ سلطان۔ دوٚپُس، قربان لٔگۍ نَے پایہِ نازن میٲنۍ جوان، قربان لٔگۍ نَے۔ امہِ مایہِ چانہِ راتھ دۄہ چھُس نالہٕ دِوان۔ امہِ مایہِ چانہِ لما أراد الله تعالى إبراز حقيقة المحمدية وإظهاره جسما وروحا بصورة ومعنى۔ اللہ تعالیٰ ہن دوٚپ، وۄنۍ وَلو اَتھ نوٗرٕ کِس وجوٗدس بشری جامہٕ، تاکہِ عالمِ انسٲنیت خٲطرٕ بنہِ رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ علیہ وسلم۔ بشری لباس لاگنُک چھُ یِہوٚے راز، تاکہِ یہِ انسٲنی شکل و صوٗرتس منٛز تہٕ انسانن کرِ رہبری، کِتھ پٲٹھۍ چھِ زندگی گُزارٕنۍ، کِتھ پٲٹھۍ چھُ خۄدا تہٕ نبی مانُن، کِتھ پٲٹھۍ چھُ دینی تہٕ دُنیٲوی امورات انجام دِنۍ۔ نقلوا إلى مقر من صدفته وآمنة الزهرية۔ مگر وۄنۍ چھُ أکِس ماجہِ ہٕنٛز ضروٗرت، ییٚتہِ حض 9 رٮ۪تن کیٛاہ کرِ؟ آ، زُو ونٛدو أمِس ماجہِ اَتھ عظمتس، اَتھ شانس کرور بزے سلام۔ تُہۍ کیٛاہ؟ نہ، تۄہہِ چھا تصور مے کُن؟ خیالس منٛز أنِو أمِس ماجہِ ہُنٛد ہیٚکیٛاہ کانٛہہ مقامہ بیان کٔرِتھ؟ مےٚ ژاو حسان کرُن، از گٔیَم مٔشتٕے، پیٚیَم یاد۔ دوٚپنَس، وأحسن منك لم تر قط عيني۔ میانہِ نبی، مےٚ چھُنہٕ ژےٚ ہیوٗ، میانیو أچھو چھُنہٕ وٕچھمُتُے ژےٚ ہیوٗ کانٛہہ۔ دوٚپنَس پتہٕ أتی بیٚیِس شعرس منٛز، میانہِ أچھ کَمہِ چھِ محدوٗد۔ وأجمل منك لم تلد النساء۔ النساء گٔے خواتین، عربی لفظ چھُ۔ النساء معنی گٔے تلد، تلد، اَمے منٛز درٛاو مولوٗد۔ تلد، ولد یلد تلد، سورُے اَمے منٛز درٛامُت۔ میٖلادس پٮ۪ٹھ کھٔسِتھ چھُ یِہوٚے لفظ کران حسان بن ثابت، یتھ حض ممبرس پٮ۪ٹھ کھٔسِتھ۔ نبی صٲبس برونٛہہ کَنہِ کران میٖلاد بیان۔ أسۍ چھِنہ ونان موج چھَس آمنہ۔ أسۍ دَپان، أمِس ہیوٗ اولادٕے درٛاو نہٕ کٲنٛسہِ۔ أسۍ چھِ وۄنۍ تھوڑا کھوٗلِتھ پہن کران بیان۔ تۄہہِ چھا سمجھ یِوان؟ اللہ تعالیٰ ہن تہِ کوٚر شجرہ نبی بیان، مگر أکِس لفظس منٛز۔ دوٚپُن، لقد جاءكم رسول من أنفسكم۔ یِہوٚے چھُ شجرہ محمد رسول اللہ۔ یِہوٚے چھُ شجرٕ سورُے۔ یُس أسۍ یَتھ مولوٗدس منٛز سورُے شجرٕ پران، یہِ چھُ أتھۍ منٛز سورُے۔ لقد جاءكم رسول من، یہِ آو تُہنٛدے جنسہٕ منٛز، جنسِ انسٲنی منٛز آو محمد رسول اللہ۔ گوٚو نا یہِ چھُ شجرٕ۔ پتہٕ فرموو نبیَن، دوٚپُن، ؤلِو وۄنۍ بوزناوہو بہٕ شجرٕ پنُن۔ ٹاٹھے نبی کیٛاہ؟ دوٚپُن، خۄدایَن بنٲے قبیٖلہٕ، بہٕ بنوونس اعلیٰ قبیٖلہٕ منٛز۔ خۄدایَن بنٲے مخلوٗق، بہٕ بنوونس اعلیٰ۔ خۄدایَن بنٲے نسب، بہٕ بنوونس ساروی اعلیٰ نسبہٕ۔ خۄدایَن بنٲے خاندان، بہٕ اوٚنُن سارنیو اعلیٰ رٕتیو خاندانو منٛز۔ خۄدایَن بنٲے گرٕ، بہٕ اوٚننس ساروی رٕتیو گرو منٛز، اعلیٰ گرو منٛز۔ خۄدایَن بنٲو شہر، بہٕ اوٚننس تمام اعلیٰ شہرٕ منٛز۔ یہِ کوٚر پتہٕ کھوٗلِتھ بیان بیٚیہِ ہن۔ تۄہہِ چھا سمجھ یِوان؟ تہٕ أسۍ تہِ چھِس کھوٗلِتھ دپان، اللہ تعالیٰ دپان، آو تۄہے منٛز، تۄہے منٛز دٔپِتھ گوٚو انسٲنی شکلہِ منٛز آو محمد رسول اللہ۔ یِہوٚے گوٚو جنس، یِہوٚے گوٚو نسب نام رسول کریٖمن ہُنٛد، ہاں؟ یِہوٚے گوٚو زیُن، یِہوٚے گوٚو آمد، یِہوٚے گوٚو یُن، یِہوٚے چھُ سورُے میٖلاد آسان۔ تہٕ خۄدایَن چھُ یہِ میٖلاد کوٚرمُت گۄڈٕ پانے قرآنس منٛز بیان۔ تۄہہِ چھا سٲری مےٚ کُن توجہ تھٲیِتھ؟ أسۍ کیٛاہ چھِ وَنان؟ حضرت حسان ووٚن، لم تلد النساء، تلد لفظ سۭتۍ یوت، اَمے منٛز چھُ مولوٗد درٛامُت۔ بیٚیہِ چھُ یہِ آمُت پرنہٕ کَتہِ؟ مسجدِ۔ کٔمِس برونٛہہ کَنہِ؟ بیٚیہِ کٕم ٲسۍ بِہِتھ؟ پوٚر کٔمۍ؟ نعت خوان حض کُس؟ دَپ صحابی رسوٗلن۔ کَتھ پٮ۪ٹھ کھٔسِتھ؟ وَن وۄنۍ، بُنیاد چھا سا نبی صٲبنہِ زمانٕچ؟ یہِ کُس دِوان فتوا یَتھ بِدعتٕکۍ؟ پتہٕ چھِ دَپان، ہے، ابوٗ بکر صدیق نہِ زمانہٕ منٛز آو یہِ تہِ لَٹہِ، فلٲنۍ زمانہٕ منٛز آو یہِ تہِ لَٹہِ، فلٲنۍ زمانہٕ منٛز آو یہِ تہِ لَٹہِ، تِمو کَتہِ منوو؟ یہِ کَتہِ منوو؟ یہِ میٖلاد کُس یُس بہٕ عرض چھُس کران؟ حسان بن ثابتن ووٚن نا، لم تلد النساء، کٲنٛسہِ ماجہِ زاو نہٕ ژےٚ ہیوٗ اولادٕے۔ توجہ چھُو نہٕ ذرا کینٛہہ۔ کیٛاہ چھُ دَپان؟ یِہوٚے چھُنہٕ حظ مولوٗد؟ یِہوٚے چھُنہٕ حظ میٖلاد؟ أمۍ کوٚر نہ حظ نبی صٲبُن زیُن بیان؟ أمۍ کوٚر نہ حظ نبی صٲبنہِ ماجہِ ہُنٛد بیان؟ یی چھُنہ مولوٗدس منٛز أسۍ کران۔ دَپان، ہے، یہِ کَتہِ مَنو صحابو؟ اَمہِ ساتہٕ ٲسۍ نہ سٲری صحابہٕ بِہِتھ أتی؟ سٲری صحابہٕ ٲسۍ مسجد نبویس منٛز بِہِتھ۔ پانہٕ ییٚلہِ نبی اوس، پتہٕ کیٛاہ روٗد اَتہِ باقٕے؟ وأجمل منك لم تلد، میانہِ نبی، کٲنٛسہِ ماجہِ زاو نہٕ ژےٚ ہیوٗ اولادا۔ یہِ چھِ اَکٕے موج، حضرت سیدہ طیبہ طاہرہ آمنہ رضی اللہ تعالیٰ۔ ییٚلہِ نہٕ أمِس خۄدا رٲضۍ تہٕ پتہٕ کٔمِس گژھِ خۄدا رٲضۍ؟ ییٚمِس 9 رٮ۪تن نبی قرار کرِ شکمہِ مبارکس منٛز۔ کیٛاہ مقدر واجِنۍ موج، اتھ عظمتس کرور ہا سلام، اتھ عظمتس، اتھ وقارس عبد بزے تہٕ خربہٕ بدے مبارک باد۔ کٔرِو سا۔ دوٚپُس، پھُلے لٔج دیٖنہٕ کِس بہارس، از آمِنس زٮ۪نہٕ چانہِ نوٗر سب نارس، از پیغمبر تہِ آیہِ وۄنۍ آمنس مبارک۔ روایت چھو کٔرمٕژ درج یِم مولود لیکھن وٲلۍ علامہ بزنجی رحمۃ اللہ علیہ۔ کٔرِو پنُن مبارک باد تہِ درج آمنہ سٕنٛدِ فایلہِ منٛز۔ یقین تھٲیِو انشاءاللہ تُہۍ کٔرِو پننہِ خوشی ہُنٛد اظہار مبارک بادی ذٔریعہٕ۔ انشاءاللہ امہِ کہِ برکت روٗزِو ہمیشہِ خۄشحال انشاءاللہ دُنیا تہِ تہٕ آخرتس منٛز تہِ۔ یِمن میٖلادٕچ خوشی گژھِ کیٛاہ شان، سبحان اللہ۔ دوٚپُس، پھُلے لٔج دیٖنہٕ کِس از آمِنس زٮ۪نہٕ چانہِ نوٗر سب نارس، از آمِنس۔ نَے اوس آدم تہٕ حوا، ییٚلہِ اوس نوٗر چون پیدا۔ ٹاٹھۍ نبی تمہِ پتہٕ بنے زوٗن تارک، از آمِنس۔ وقضى القريب المجيب أن تكون أما لمصطفى ونودي في السماوات والأرض بأملأ الأنوار الذاتية وصبا كل صب لهبوب نسيم صبا۔ آہا، ییٚلہِ حضور والدہ زایہِ، تولدُک وقت ووت قریب، ہوا کوٚر معطر خداین۔ علامہ برزنجی لیکھان، ہوا کوٚر نسیمِ صبا، صبحُک یُن بادِ نسیٖم یتھ ونان چھِ، صبحُک ہوا۔ آز ییٚلہِ صُبحس درٛاے عربٕکۍ لُکھ پننیو گرو منٛز نٮ۪بر، اتہِ وٕچھُکھ ژۄپور مُشکُے مُشُک، مُشکٕنۍ دار ہواہس۔ کیٛاہ شان رسولِ خۄداے سٕنٛز، کیٛاہ عظمت۔ ؤنِو زُو، پان ؤنِو اتھ مقامس۔ اتھ ہواہس کٔمۍ چھٔچ یہِ عرق؟ یہِ کوٚرا لُکو انتظام کِنہٕ اتھ کوٚر خۄداینی اورے آرڈر؟ کتہِ چھٔکۍ ہن لُکھ؟ یہِ کوٚر خۄداینی ہواہسٕے۔ دوٚپنس، کر خۄشبوٗے پٲدٕ پانس منٛزٕے۔ کُلٮ۪ن آیہِ کھٔزٕر نیٖرِتھ تَمہِ دۄہ، ییٚمہِ دۄہ نہٕ کھٔزرَن ہُنٛد موقعے۔ مگر علامہ برزنجی سُنٛد لفظ بوٗزِو، وَنان کیٛاہ چھُ یَتھ منٛز۔ دَپان چھِ، وأينعت الثمار۔ ثمار گٔے پھل، کھٔزٕر۔ یِم آیہِ نیٖرِتھ کھٔزٕر، مگر کَمہِ آیہِ نیٖرِتھ؟ وأدنى الشجر للجان جنا۔ شجر گٔے کُلۍ، دنا گوٚو قریب گٔے کُلۍ۔ یعنی ییٖتیٛاہ کھٔزٕر آیہِ نیٖرِتھ کُلٮ۪ن پٮ۪ٹھ اَمہِ ؤریہِ۔ حالانکہ اَمہِ دۄہ اوس نہٕ موسمٕے۔ دپان امہِ دۄہ اوس نہٕ موسم، اوس مۄکلیومُت، سیٖزن اوس مۄکلیومُت، مگر خۄدایَن کڑنٲے کھٔزٕر باغن۔ ییٖتیٛاہ کھٔزٕر، دپان یِم وتن کُن کُلۍ ٲسۍ، یِم جُکے۔ وتھ چھِنہٕ حظ؟ یِمن تہِ چھُ باغ، یِمن چھُ باغ۔ یِم وتہِ سۭتۍ کُلۍ، یِم جُکے کٕمن پٮ۪ٹھ؟ وتن پٮ۪ٹھ۔ جُکے امہِ آیہِ، وتہٕ گٔے جام۔ جام گٔے امہِ آیہِ، ییٚلہِ وۄنۍ یِمو مٔنٛزۍ انسان چھُ پکان، دپان یورٕ کھٔزٕر تہِ چھِ لگان ٲسس سۭتۍ، یورٕ تہِ چھِ لگان ٲسس سۭتۍ۔ پانے دپان عاشق، دپان زن تہِ چھُس خاموش زبٲنۍ منٛز یِم کھٔزٕر ونان، "ہے او پکن والہِ کھےٚ، آمدِ رسول چھے۔" یِم چھِ پروردگار پانے تقسیٖم کران نبی صٲبنِس ولادت چہِ خوشی منٛز، ہہ؟ کیٛاہ شان، کیٛاہ شان وول محمد رسول اللہ۔ وأينعت الثمار وأدنى الشجر للجان جنا ونطقت بحمله كل دابة لقريش بفصاح الألسن العربية۔ کائناتس گٔے خوشی، ذراتن گٔے خوشی، جانورن گٔے، پرندن چرندن گٔے خوشی، انسانن گٔے خوشی، اونٹن گٔے، غلامن گٔے خوشی، کورٮ۪ن میلے زندگی ببرکتِ محمد رسول اللہ۔ اونٹن کیٛاہ ونہٕ، اونٹو تُہۍ چھِو بے زبٲنۍ، تُہۍ چھِو یِم ظٲلِم ظُلم یوٗتاہ کران، کھٮ۪ن چھِو کم دِوان، کٲم چھِو زیادٕ ہٮ۪وان۔ اونٹ ییٚلہِ نہٕ پتہٕ پٔکتھٕے بورس تل اوس آسان، البانہِ تل آسہِ ہا، بور آسہِ ہا، یہِ اوس پٮ۪وان پتھر۔ یِمن بے رحمن کورٮ۪ن ہُنٛد آر یی ہے نہٕ، تِمن کیٛاہ یی ہے اوٗنٹن ہُنٛد آر؟ یِم ٲسۍ پتھر پٮ۪وان، یِم ٲسِکھ نیزٕ ٹھُکۍ ٹھُکۍ پکناوان۔ واے تہٕ وٲے ٲسۍ کران، مگر یِمن اوس نہٕ بوزُن، یِمن کُس بوزِ ہے؟ یِم نہٕ کورٮ۪ن ہٕنٛز یہِ چیٖخہٕ پُکار آسن، یِمن اثر کرن دِلن، تہٕ یِمن کیٛاہ کرِ ہے اوٗنٹن ہُنٛد یہِ تھکُن اثر؟ مگر ییٚلہِ وۄنۍ نبی کریٖمن آمد گٔیِن، اوٗنٹن تہِ ووٚنُکھ، بفصاح الألسن العربیہ، عربی فصیح زبان دِژٕکھ اوٗنٹن۔ پٲٹھۍ انسان کتھ کران عربی زبٲنۍ منٛز، یِتھ پٲٹھۍ لٔج کٕمو کرنہِ؟ اوٗنٹو، جانورو۔ کیٛاہ سا؟ دوٚپُکھ، کٔرِو تُہۍ تہِ خوشی ہُنٛد اظہار آز۔ تُہُنٛد وٲے تہٕ واے بوزن وول آو رحمت لل۔ عاشقن چھس ترجمٲنی کٔرمٕژ چاربال کتھ کرنے زاو ییٚلہِ شاعر۔ ؤنِو، ؤنِو، چاربال کتھ زاو ییٚلہِ وۄتھِ ستارٕ۔ گرم پہن یہِ۔ وۄتھِ ستارٕ دس سلام أسۍ تہِ زُو۔ دعوت چھو نا تۄہے کٔرمٕژ؟ بہٕ نادان اوس۔ یہِ محترم رضوی صٲب ووٚن برونٛہہ کُن، وَلہٕ حظ ہے، أسۍ حظ کَرہو نبیَس آلوا۔ اَسہِ نہ حظ چھُنہٕ تَگان کَرُن کینٛہہ، تُہۍ کٔرۍتو سانہِ طرفہٕ۔ تی چھُنہ آسان، تی چھُ مقصد۔ مگر دعوت چھَس تُہٕنٛزٕے۔ تۄہہِ اوٚنوُن بہٕ گُناہ گار، وَلہٕ حظ وَن حظ سانہِ طرفہٕ رسوٗلِ خۄدایَس۔ دوٚپمَس، میٛانہِ نبی، از چھُ لال سان سونے عیٖد میٖلاد۔ قبوٗل گژھِ وۄنۍ انشاءاللہ، یہِ تھٲیزیو یاد۔ میٛٲنۍ نبیَن فرموو، حدیث فرموو، أکِس چھُ دولت مال، یہِ چھُ خرچاوان، یہِ چھُ، أمِس چھُ ثواب میلان۔ بیٚیِس چھُنہٕ، مگر دَپان، بہٕ خرچاوٕ ہا۔ اگر مےٚ آسہِ ہا، أمِس تہِ دی رب العالمین یہِ تمنا کرنُک ثواب۔ یِتھے پٲٹھۍ چھُو تۄہہِ تماہ، نبی گوٚژھ سون گرٕ اَنُن تشریٖف۔ یہِ چھُنہ محبتُک تُہۍ اظہار کران، یہِ چھُنہ تُہۍ عشقُک اظہار کران۔ یہِ چھُ بلا جھجک انشاءاللہ قبوٗل دربارِ خۄدٲیی منٛز۔ دَپُس، از چھُ لال سان۔